लयरा बुढ़न दवा बुढ़न दवा मसाला मसाला लटन दवा बढ़न दवा मसाला मसाला अच्छी दवा तो योग दवा मसाला मसाला लयरा मसाला एवं मसाला ताज मसाला लयरा मसाला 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 फुटोर वहाँ से क्या निकला رون گت ونو تیلی رون گو مان تہ یا شریت آسہ مسالس گمت بنمتس پٹن دشتی بینس مز سنا بسن چانے یور مز پتہ مے کتہ اون کیا مونو سر سی بلا یمت مے اخت کران گت پتہ یہ تگای مز گار چھ کران لوفر پتہ یار چھ کیا گئی کوز لوفر پتہ چھ آسہ شراب چما یہ چھ پای چھ آسہ شراب اے اللہ تعالی بچائیں تم نشن اگست آسہ کران چھ باس بس بس شراب اگر نہ شرائب آسک چاسی سگریٹ آسک ماران پوز مجھے نا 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 اللہ تعالیٰ بات یہ چیسی بنا باشیس ایکٹر یہ کیا بھی ایکٹر وہ کشمیری کومونی کنگ زو آچھا آچھا ڈرامی ایکٹر ہے ڈرامی ایکٹر وہ مکہ منیا مکہ بچی سخ شوک اے بچ کرا ایکٹنگ پتہ چھوکنا کنانی آم مسال گاس کون سکت لگا پتہ اے کیا چاکر آپ شاٹا کر ہاں پتہ کنی نیر اچھا چھن بلائیں اچھا نات گوڈا ونے اکھس صفوی یا شی زبردست اتا قسم نہ آسن صفوی یا شی تما صفوی تھا صفوی گنا نہ ہوئی مسالس کیوز ماچ نہ زبردست والن مگر تھوڑا چھ سرد پہن سرد پہن کیا کیا چھ ہن سردی چھ نہ یہ گرم میں ائی دی یہ منت میں سا اپ چھ کوتا کال وتے یہ بناو اتا کیا چھ کون نو جاد بڈ بہ بناو مسا امریکہ اس پرام پوس میں نے اتھ مسال چھوا اکتی بڑن یو چھ اس آت پریٹر چھتا چھو بلکل بلکل چنگ چنگ اے یم گئی میانی مسالک دیوان اچھا تمہا یور ہے تمہا اسی ماں فلائٹ ماز یور ونا چاہ مسال چھ تیلی دنیا ماز مشہور اے مشہور مشہور سنسر سی ماں بھلائی یمان تمہیں اخت کران چاہ چھو اتا یہ تاہی ماز گھرون چھ کران گونا کین یون اگر مانک نا درگا یا مودو سو بے تدریجی جای پیدا خونگیس حتا ونان کیا چھو سیزن چنا ین وول مای رمضان چن ین وول راجی ده زینا گارسا زینیر بی بیشی حتا میکار میکار ون زینیر بی بیشی احن راجی ده زینا خنا گونا کیا کو حتا دکتر بڑا ماش کو تا چھ دکتر باک ماستل تورن رای پکنی چشکی میں ونان سی بیش حتا زینا ون چون کیا گر یا کلا پورتا چھپ کر حتا دلگی یہ گا یون اگر مانخنا چکا چکا بیٹا نہیں لیپن حتا تور کیا کرنے گاس حتا علایہ کر رہی تائی اچھا گومن بے کرا گپن نیلا دے کا تان وا دا اچھا تے کیا باشا سے پتہ ہے تو کیا میں اگلے چھپ باشا انسان کیا چھ چھ مان تے یو گپ دے اے میں اپڑ کال اے میں کرن کال تو دا خبر ہے اے میں مان چھ گس سمان میو یل تے علاج کرنا نہ کیوں تو کر چھ مش باسا اگر میں ریس کان نیلی خبر میں مہمان نہ جان باکوا سے پاس ہے تو اتا ہے میں کے بھی مسال چھٹ بھائی وہ کر کام بلائے لگے وتا چٹنی پیو دا کیا بے مسال چھٹ کی نا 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 اچھا اچھا اگر بدر تو کھلا بو مری تھی وہ پتہ چھ آچار کوٹ کیا جے سے گشی پھٹ پائس نے مت کیا چھ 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 مینے تو مارنا سے والا بتا نا بیا سچ یہ تھے زیان اس مس مان مان اگر یوٹ دوت کو نہیں رائی پتہ مجھ دون ترنت گھنٹہ تے اگر پیش نہیں چھ گاں پر سن کیا ہسپتال نہیں کھاسا نا ہسپتال کھاسا تو کھاسا رات بات با ہاں رات بات رات فرا گئی کو فرا گئی ہاں منگلا تے پونس مشین پونس اندس کین چکر ایم پی ایم پی مازن ایسے ایک چھ کھاسا گوگل پہ یہ یہ تاون زدا اے یم فون سے کچھ ایم پی گئے چاج گئے یہ پر فون سے داجو کا فون او بڑا تو او یا کی شری فون تاون زدا او یہ نقلی فون اج بچا سای او مغلا فون بکیا پکڑے تھا چھ کیا چھ جواب لوسی میں باسا مغلا فون پارٹی چھ نی یہ کس پی دستے نہ اج گئی پارٹی مغلا ز فون یہ مے ورا بیا سم چاندا اے والا جو فون او پگائی دم بھائی نہ کیا چھ پروائی نہ بنیرا نیرا بس سوال نیرا دوے جی مان ہا واشتر اچھا بیرا بس سوال یہ تو باچا کھاد بوزو نیرا بس خوش کھلی ولارا مسالا می شان چا تاج مسال تاز مسال تو تاز مسال اے کیا سا کوئی چاہیے وہ چا اس کوشن نی بعد مس اچھا مسال تو ڈاک دار پن دوسرا مسال تو ڈاک پر مت میں اخ کا مسال تو دم بیچ اوش
چکات دیتو چانه بوکا بورو چا اسمه دار مې کوته چانه اسه آتی کوشن امز اس کیاز سین تارکی کرا اوش کوش اس کیاز پکنه برو تو چ گریډس پټ هن یار انشاء الله کر بو وقت وایدی وقت کا دسو مسال جہازس مون داس بو پک مسال کنه چون کوت اصل آسان اتا گوسنا آسان اها وای مون مایزو وای مون مایزو یبای بوز ای اسا بوز می نیوز مز بوز افو مینی خو یو بوزای یو بوز بوز نیوز دیتو کوت مون ها اوش تاکس افو مینی خو دا اوش تاکس یم اسا تیم لیڈیز ونا ها مون تا می اخ کا وقت مسال چا گاس اخ چا کیا پلا اوش کنه اوش کنه چوٹ کے میچ کیا کھا ژٕ مسالہٕ ژوٚٹ پتہٕ مہ تہٕ بوز تہٕ ژٕ مکلا ژٕ گۄڈٕ یہِ ہن کھٮ۪تھ کھٮ۪ژا ژٕ مسالہٕ ژوٚٹ جان پہن رس اچار کوٗتاہ مےٚ تھاوَس ٲش کٔرِتھ کھٮ۪تھ وٕچھ مَزٕ کیاہ چھُ مَزٕ کیُتھ نہ میٲنۍ تہِ چھے ژٕ نے کھسٕنۍ تَتھ ٲسۍ وَنان آز تکٕے یوت آچھا بیٚیہِ اگر کانٛہہ آش چَنل تَتھ تہِ کھسہٕ بہٕ انشاء اللہ رحمان مگر ژٕ بیاکھ ژوٚٹ تھا رَٹھ ژٕ بیاکھ مَس کَر سا ٲش مگر ژٕ یِم چھے دِنۍ ژےٚ ژَتجی ڈَبَل وۄنۍ چھِ یہِ پونٛسہٕ کِنۍ کِہیٖنۍ نہٕ کِنہٕ گوٚد چھُ چَندَس رۄپیہِ بَلاے خۄدایَس سوٗزمہٕ یہِ وَن تہٕ مےٚ اَکھ کَتھ ژٕ ما چھُکھ چارجہِ بِزی کَران مےٚ لوٹ اورٕ یورٕ گٔمٕژ یِم آمُت کھُر نہ یِم ہا چھِ کٔرمٕتۍ مے کھُر اچھا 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 نیر رۄبَس سوال نیر رۄبَس سوال تیٚلہِ ٲسِو یَپٲرۍ یِوان ہے أسۍ ہسا بَڑٕ اَصٕل مَسالہٕ چھُ بَڑٕ اَصٕل مَسالہٕ نیر رۄبَس سوال تہِ اَدٕ سا نیر رۄبَس سوال وَلا مَسالا میٖر شاہَن چھا تاج مَسالہٕ